asasi kısım. Kavras kâşirin hikaye ziyade kısım. Kiyen lukşu timçi bada hesabın asan. Sir, yimzen kiyen bird nafar çi asan timçi asan titken zan çi sod basan tarif sol phok niri. Kiyen nafar çi titken asan çi sod basan zan çi mis ırsız mis fakus mişin lagi. Fakus avta dra. Yüşü asan سانی کشیر مجھے مشہور کورین ہند آسو فکری چھن طرح اڑس گھنٹس انسانس یہ آسان کن ودان محکم ٹورسٹن آنا ہی اور خیر ہمارے لیے بہت اچھی بات ہے نبرم ملکوں پر سے ٹورسٹ یہاں وہ ہمارے کشمیر کی شان ہے خیر پتم لٹ چھس بہ ٹی آر سی نش پیاران بھس گاڑی پیاران مے وچ آٹو سٹینڈ چھ ٹی آر سک ات چھ بشیر کوتر پن آٹو ہے چونکہ ونٹر سپورٹس گئی سٹارٹ نبر پہ ونکس لوک یہاں اور باہر سے سیاح لوگ آتے ہیں بشیر کوتر کیا تھام آٹو صفائی کران کران یت کئی ونان چلتے چلتے آئی بشا آج لتا منگیش کر آو چلتے چلتے یوں کوئی کاجر مل گیا کاجر مل گیا خدا کرک جنت نظر زمین مجھے گھے دبا پہ امس گھے کاجر آنگریزا کرا بت آجا Excuse me, you're a Archie Vella. Don't get panicked, Mr. Terran Kershir Fikri, take Kershir a McLovin Panam Zaban, Megar Ashtaran War Fikri Kershir Wine. I just tell you one thing, I want to tell you one thing. Meus deal a dollar with you. Rotun kaise hai bicho? Emis mujhe pata petrol ko to bahut agar bhi ye jail a dollar niman. Nachna ma bachwad an garib se sazu trowas mas gar. Petrol to bahut 7-8 liter mein to 8 hi vaite kun. Taun kaise dal? Dal. Kaise niman ko bab niam? فرق کیا ہے اتفاق یہ اتفاق ڈال چڑھو چڑھو آٹو ڈال پاسو کھاسو کھود کر اس جگہ سے آؤ بہ سانہ کشیر مجھ تر کی چیز کن دنیا مجھ سے زون لوگ سے بلا یہ گو زون گاڑی ہند کنڈکٹر یہ نارمل کات کر دہس یتھے امس سوار کن نظر پہ امس ہوٹ بیا کر اوتان دوست سی کت کر نظری امپارٹنٹ کر دی پان نبر کن ناٹ بولٹس پہ کر مگر کریک وچ کیا دن سیٹ خالی سیٹ خالی مقامس دس از ڈل بٹ یوتھ مجھے تھوڑا دماغ مزید مجھے بوزمت کہ ڈل بوٹ مگر یہ ون گوت تنگ آیا سا اونک تنگ اونک تنگ چون تو میں ٹمر لدو بہار یور تو ڈل انگریزو پھائی کھسن تو ڈل زنانے تھوک لائن تو ڈل
چھوڑتا ڈال تھوڑتا ڈال وقت ڈال یہ ڈال ہے کچھ ٹانگوں پیٹو کو تھا تیوت مال آت کرے کم کم چل یہ نا ٹانگ آتے کیا گاچ گاچو کو تھی تو تھوڑا کم پہن پہ ڈال پن ڈال. Oh, that's great. Well, I just want to stay here some time. But may I want to check a hotel? Damn, guess it to Babu Damon, who's going to hotel out with me. Accident. Poon, hotel, panu, board, bar, kajun, hotel. See, I don't know what to do with the camera. God, I'm going to get a mobile phone, landline, Belgium, and Karangwin. Hello, assalamualaikum. La, kamachu. Muachu, kamachu. Bas bajur ko tu kya kamachu? Na rupaya kon kara kiti sab bhos kaata bhos sab kare. Agar shu me aad us bhos. Poi tum kamra shu ne yaar bhos. Emes unhe me emes chhi khan dain hotel grand ke poi ke. Chhi karan kum irajam gare. Bas pata hamu bhos tamai. Ha? Mani puta ya? Ya yu kusu tamun? Ya anu yen puta ya? Ya muja. Well, that's great. This is the hotel. Mayor, you should order prawn, Basan. Admesa was the government in Wanga Garota, we pran you. Your government was my old pile of hot words in Wanga Garo. Car. Ah. Cherabia. Ah, where your car, Rabin. Ah, like Kodaya, angry as why? A die why? The Kotin got some why? خدایا انگریز میں انگریز یہ آنگن ہے وہ پوش ہے خدایا یہ ہیر ہے چھوڑ کھاتی ہے پھول پتی ہے میں نے تکا رکھ تو خدایا کر اب بوستا چکر پاتی نگر وگر میں جو ٹی آر سی کام میں نیر پانی رکھ چلو چلو اوپر چلتی ہیں یہ کمرہ ہوتی ہے اصل کمرہ ہے بیٹھتی ہیں پرواہ ہوتی ہے نا کہیں ہاں کشیر میں پاور پاور گھستی ہیں ونکس ان گٹ ہوتی ہیں بٹور ہوتی ہیں ون بہر گھستی ہیں بہ بلاو ہے ون پن بیاک نوکر میں یہ خان ہاں کشر خان یہ بلاو نے بچہ ون یہ کری اصل خطر اے خانا او خانا اے خانا روٹون یہ اس کیبل روٹم اے خانا تو میاں نے خود سو با بوچھو دپن بوکی بلاچھو یا کھانا یا واچ لگا لوکا کیبل بلائی ہوندا زوت کیبل یا اندر کنا چی پوس تا پوس چھ کن پوس پائی چھ یا پاگل انسان اگر پوس پائی اچھے تیرا سنا با بوئی پان اندر ہائے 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 نر امیز نظر امیز ما چی ضرورت ضرورت کی اچھا اچھا نیم سے بہت یم نظر کتے چھ پوس کتے تا میانے خود صاحب یہ چھ ددمت سلام ابوز یہ کی ددمت چھو کتے ددو او نو نو آئی ایم ناٹ اینی ددو ودو آئی کم فرام امریکہ اچھا امریکہ پیٹا ہو دزن دزن ناری کشیر میں چھو ایس پھائر سر بھی کمی پان دے یوان دے اگر یٹی آسے سے آسے جاتا ہوں ددو سب کرت بھی سے شور کر جنے کی بوزو کیبل بچن امریکہ میں چھو کیبل تیڈی کتے یہ چھو یہ کی ڈائیٹ رو پچھے پیس کسی لبز پہ تکیم زنگ میں وارا ڈائی نتن چھو کیبل زنگ چھو زنگ تھا وہ سب کر دی سے ہیں ون یہ او بوسے کشیر میں کیا کیا چھو ٹی وی پر چل کم کم تماج یہ چھو واسن گڑ ونے بوسے یہ چھو ٹی وی کیا چھو اچھی واسن ٹھس کر امریکہ میں چھو ٹھس ٹی وی واٹ ڈو یو مین بائی ٹھس ٹی وی یہ چھو واسن خود زامن نے دماغ دیت مت انسان نہ تن چھو واسن بن مت ٹھس یہ چھو واسن اچھو تے پر ریموٹ چھو واسن سے کرے تے پھس چھو کرن کو تے ونی ہاو تماس ای جو اتن چینل امریکہ میں چھو چینل تاتی کا تیار سے ای کر پ گڈ نک ٹھوس اگے میچ تے پن امیتا بچن جیو اسن بٹ بونیو بٹ بار مونیو جیو اسن ای جیو اسن روپے چون دے جن خود صاحب انوار ای جیو اسن کروڑ پتی بنیو مت گدی من چھو غریب تی من چھو بتی گیو ہو اگے میں پوزار دی تو اچھا کیا جیو اسن ای جیو اسن ای چھ فلم اپ چلنا اتن جیو اسن ای آواز کرن کیا بھی آواز کی چھ بٹ مونیو سوریہ ونشم کبھی ہر نہیں بھولتے میں مجھے دینا نہ
جوان یا یا یستانی من چند کرتا های تم بول دایم تم بول دایم که بجه دین انا جوان کون های های ایچی واسن امیتاب بچن تلا دب امیتاب بچن امیتاب بچن مولگو ایچ سچن کیا بلا ایچ سب کرد بی بیا کرد ٹھوس کرد اچھا ایچی واسن امیتاب بچن قادر خان قادر خان کیا چھو آسان نیچو آسان وچھو نفر چھو بچھو رمی چھو مدوار یا خربز شا کیا تھامبلا کیل ویل شا کیا مد امی چھو یہ رمیز گمت میں ڈب ڈبی گوٹی گوٹی چھو نگاس ایچو آسان یہ پوچھو من قادر خان آور دو سو کیا بنائی امیز یہ پیٹ نمبر اوڑے آ رہی ہیں ہاں اچھا بڑو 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 ہو رہا ہے ہاں الٹی آ رہی ہے ہاں ڈرنے کی بات نہیں مبارک کو تم باپ بننے والے ہو ایچو آسن بیا ٹھوس کرے ٹھوس تاون زدہ تا ترا ٹھپیو سین سین تھاوے بند سین تھاوے بند شکتی کپور چھو سین تھاوے بند ایچو بلائی خود سین تھاوے بند سب کرے بیسی سب سین مجھے من کرے یار آو سنے سنے تراک من پانیز بوتی دبن چھو آو آو گزی دبن سین تھاوے بند بس سب کرے بونی کے چھو ایچی آسن لڑکی آپ چھو سم مندرس مز ایچی آسن بیچر بجن واجن گئے ون پوچھو ایمن اپر پوچھو کیا بلا آجی اوم جے جگدیش ہرے سوامی جے جگدیش ہرے بھائی آؤ میرے جانا آؤ میرے لئے بھی کوئی گانا گاؤ دیکھو شکتی دیکھو شکتی اگر تم میرے پاس آئے شکتی دیکھو مجھے چھوڑ دو مجھے بھگوان کے لیے چھوڑ دو آؤ میری بہنا اگر میں تمہیں بھگوان کے لیے چھوڑ دوں تو خود کیا پرساد کھاؤں گا بہنا چواسن اس پن کشیر ہن چینل کوشر چینل ایک چواسن کوشر چینل میں وچھو کم کم ڈراما امریکہ میں چھو ڈراما تد کتے آسن ڈراما چھو آسن دنیا وہ تو کتے کو زی وہ تو ستار وہ تو بہت چھو کچھ دائے چھو نا بھر ریت پتری سون کوشر چھو تاتی یو چھو ہنتی پار کے مز لاو کر کیا چھو لاو کر لاو اس مز تیجی پیچور کوشر بے روزگارے ڈسکس کر رہے ہیں کیا بلا جی ایک چھو آسن وہ چھو آسن لاو سین سب کرے بھی لاو سین کچھ کیا سلیمہ سلیمہ چون تو میون میل سب تو نہیں چھو مشکل سلیمہ چھ مشرائی میں سلیمہ میں گر اسلم چھے کم خواب ہوئیت میں اسلم چھے کس وشت اس میں نوالی دیلی خطے چھے بکی ہنزو سے بوالت نہ یہ آسان بیاہ کوشر چینل دے ات پہ مز مز چلن بچ پروگرام بچ پروگرام کیا آسان دور پہ ان میں لکٹ لکٹ بچ لکٹ تمہیں سوال کیا جواب پرسن یہ کیا آسان وچ کیا دپان یہ بچس میزبان بچ پروگرام یہ بچ پروگرام سے لکٹ لکٹ بچ کی چھو پر لکٹ بچا کس شاباش من اس دلیل کیا دلیل ونیو تو شاباش شاباش ونیو دلیل کیمرہ کن وچو شاباش ونیو دلیل بازن دلیل دلیل جی اتن کی اگر کا وقت دور پہ کیا ون شاباش خطر کر پاپس خطر چھو بیا چینل یہ کیا سون لوکل کیبل لوکل کیبل چینل کیا بچار سو برو خبر وبر سنو سرکار دپو خبر وبر چلے نا خبر ترت ون کیا ترے کان آخر تو گلزار گنی صوب گیون بیسن گیون رشید حافظ صوب تو بیسن یونانی ہسپتال ایڈ چلان یہ امس دن گلزار گنی یہ کیا گیون یہ گیون ات کن
چھ آسان بیا یہ دپان امس دپان رشید حافظ صاحب یہ آسان من من نیندر کر چھ نیندر کران تو گیون تھی کیا چھ بند بند بو تقریباً ٲٹھ ؤری دور بسان ییٚتہِ شُپین نیرِ چھُس بسان ییٚلہِ بہٕ یور آسان گۄڈٕنیتھ مےٚ حظ اوس یِمن نہ یہِ کہِ یِمن نرین اوس مےٚ دگ تھوڑا باسان ترٛین ؤرین مِلو مےٚ تیٖژاہ ٹاسرا یِمن مےٚ چھُنہٕ تان تہِ تگان وۄنۍ پرٛزناوُن مگر علاج ٲس کران جان اوا مےٚ حظ گٔے تقریٖبن ژور ؤری یور یِوان بہٕ حظ چھَس بسان کۄلگامۍ یِمے یِمن صُبحٲے نہ یِمے مار واتل جماعت سفید وردی منٛز کران علاج کۄلگامۍ بسان فِلحال حظ ٲسۍ مےٚ بٲے سٕنٛز أنۍ ژور کَنال تِم تہِ حظ کُنِم پانَس ٲسِم پانٛژھ شےٚ تِم تہِ حظ مۄکلِم علاج کران جان یہِ چھُ آسان پَتہٕ ییٚلہِ تھوڑا ٹایم بَچے پَتہٕ چھِ یِم پَنُن ہیلفر باج چلاوان یہِ کیاہ ہیلفر ماج یہِ تروو نہٕ مےٚ تہِ فِکرِ وُنیُک تام یہِ چھُ آسان زنانُک یہِ چھُ آسان یِتھ کٔنۍ بِہِتھ یہِ چھُ دَپان تُہۍ چھِو وٕچھان سٲنۍ جُرُن گیلو برما شیلو برما گۄڈنِچ کۄل بِلال صٲب کران بہٕ چھُس بَتہٕ کھٮ۪وان شاباش یہِ کَتھ منٛز چھُو تُہۍ بَتہٕ کھٮ۪وان بہٕ چھُس پَلیٹس منٛز بَتہٕ کھٮ۪وان شاباش پَلیٹس منٛز نَژٕنۍ تُہۍ چھِو وٕچھان سٲنۍ ہیلو فرمایش تُہۍ کیٛاہ چھِ بِلال صٲب کران وٕنکیٚس بہٕ چھُس بَتہٕ کھٮ۪وان تُہۍ چھِو پَلیٹس منٛز بَتہٕ کھٮ۪وان اَہن حظ بہٕ چھُس پَلیٹس منٛز بَتہٕ کھٮ۪وان اچھا یہِ پَلیٹ چھا پٕلاسٹِک منٛز ترٛاومُت نہ حظ یہِ اوس پٕلاسٹِکُک شاباش شاباش اچھا بِلال صٲب مےٚ ؤنۍ تو تۄہہِ چھُو سَنڈے مارکیٹ پَلیٹ اوٚنمُت نہ حظ نہ نہ مےٚ حظ چھُ دُکان پٮ۪ٹھٕے اوٚنمُت حظ مگر وۄنۍ حظ چھُ ٹھیٖک ٹھیٖک حظ جان جان حظ چھُ یہِ پَلیٹ مگر تَتہِ حظ سَنڈے مارکیٹ واریاہ درٛوگ دِوان اچھا تُہۍ چھِو بَڑٕ نوٹی نوٹی کَتھ کَران اچھا بِلال صٲب مےٚ ؤنۍ تو وقت تُہۍ کیٛاہ بٲتھ بوٗزِو وٕنکیٚس ؤنِو ماجُن کَسَن چھُ ؤنِو کیٛاہ بٲتھ بوٗزِو مےٚ بوزناو حظ کانٛہہ تہِ بوزان لَتا منگیشکر کُن وۄنۍ وٕچھو کینٛہہ آوریرا اگر اَسہِ بوزناو حظ کانٛہہ تہِ مٔنٛزی گژھِ نہٕ لَتا منگیشکرُن چھُنہٕ کِہیٖنۍ وٕنکیٚس تُہۍ بوٗزِو بیٚیہِ کانٛہہ مےٚ بوزنٲیِو حبہٕ خٲطرٕ بوٗز اہن حظ معٲف کٔرِو حبہٕ خٲطرٕ تہِ چھُنہٕ کِہیٖنۍ چھکرا بوزنٲیِو کہِ معٲف کٔرِو چھکر تہِ چھَنہٕ اَسہِ کِہیٖنۍ تیٚلہِ چھا کِہیٖنۍ تہِ کِنہٕ کِہیٖنۍ فِلحال چھُنہٕ کِہیٖنۍ پرٛوگرام سَپُد اَن تُہۍ کٔرِو چَندٕ بنٛد یہِ چھُ آسان بیٛاکھ چَنَل یہِ کیٛاہ چھُ آسان اَتھ چھُ تِمَن ٹیلی برٛانٛڈٕس ٹیلیبرانٛڈٕس کیٛاہ چھُ آسان یہِ چھُ آسان تُہُنٛد چَنَل انٛگریزی چَنَل اَتھ چھُو نہٕ اَسہِ فِکرِ تَران کِہیٖنۍ دَپہِ اَتھ چھُ پَتہٕ ڈَب چَلان کٲشِر پٲٹھۍ پَتہٕ کیٛاہ چھِ تِمَن اُردو پٲٹھۍ چھِ تَلان انٛگریٖز پٲٹھۍ چھِ آسان پَتہٕ کِنۍ وَنان اُردو پٲٹھۍ چھِ پٮ۪ٹھ وَنان پَتہٕ کیٛاہ چھِ وَنان جب وہ ہوا چلی مجھے لگا کہ میں سچ میں مرنے والا ہوں مگر میں بچ گیا ڈیوڈ کو جب پہلی بار میں نے دیکھا تھا उसका पेट इतना था मैं समझ नहीं पाई कि ये डेविड है कि डेविडी तो फिर लेकिन जब से मैंने ये सोना बेल्ट लगाया तब से सोना और चांदी ही चांदी है दपन میں تم بہت خوبصورت لگ رہی ہو شین چین جب میں بارش میں گھومتی ہوں تمہیں کیسا لگتا ہے مجھے اچھا لگتا ہے کیونکہ تم بھی خوبصورت لگتی ہو اب میں کیا کروں اچھا امہ پتہٕ بیا گو پاور دپن نہٕ بٹوار چھُ صبح کر بیجے وۄنۍ کرٕ بہٕ ڈیزل جن سیٹ گۄڈٕ آن امہِ پتہٕ چلے ڈیزل جنسر گوان یہِ چھُ آسان وۄنۍ ہاں پَتہٕ کٔشیٖر منٛز ریڈیو کیاہ چھُ کٔشیٖر منٛز چھُ ریڈیو یہِ چھُ آسان ترٛٮ۪ن قٕسمَن ہُنٛد اکھ چھُ آسان ریڈیو کشمیٖر بیاکھ چھُ آسان 102.6 ایف ایم بیاکھ چھُ آسان دَڑٕنۍ تہٕ دَڑٕنۍ بِگ ایف ایم کٲشُر کیاہ چھُ آسان یہِ چھُ آسان دَپاوان چھُ کٲشُر یہِ چھُ آسان اٮ۪ناوسَر اَتہِ یہِ چھُ آسان سیوٚد چھُ باسان أمِس چھُ خبر کُس موٗدمُت گرِ یہِ چھُ
रेडियो कश्मीर से पेजो प्रोग्राम ये जो गजल गेवन राज बेगम जानन लगियो दुनिया छुता دانت پھوٹے پتہ روزن بہت دن لائق بہ یہ اور چکر کرتے بیاکھ آئٹم بہ نیرے سیر گو